یُس شبِ دعا چھُ، یُس شبِ مغفرت چھُ، یُس شبِ رحمت چھُ، یُس شبِ نجات چھُ، اگر یتھ منٛز کانٛہہ غسل کٔرِتھ، یعنی شبِ قدرِ ہُنٛد غسل کرِ، امہِ پتہٕ صبحٕچ یُتھُے سفیدی پھٔہلان چھِ، اوٚتامتھ بیدار روزِ، خٲلی بیدار روزِ، نہ اعمال انجام دی، خٲلی بیدار روزِ، یِم پتھ کُنتھ أمۍ گۄناہ انجام آسن دِتمٕتۍ، تِمن بخشس خۄدا۔ اگر آپ نے میرا چینل سبسکرائب نہیں کیا ہوا تو پہلے سبسکرائب کے بٹن پر کلک کر کے میرا چینل سبسکرائب کر لیں اور ساتھ والے بیل کے آئیکن پر لازمی کلک کر لیں تاکہ ہر آنے والی ویڈیو کے اپڈیٹ آپ کو بروقت مل سکے۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين، إنه خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید شب قدرِ ہٕنٛدِس یَتھ ٲخری شبَس منٛز۔ یِتھ کٔنۍ زَن پٔتمٮ۪ن دۄن شبَن ہٕنٛدۍ اعمال ؤنۍ کہِ پٔتمٮ۪ن دۄن شبَن منٛز کٕم اعمال چھِ کَرٕنۍ، تہٕ یَتھ منٛز اَسہِ زٕ حصہٕ کَرے، اَسہِ وَنے اعمالِ مشترکہ تہِ، اَسہِ وَنے اعمالِ مخصوصہ تہِ پٔتمٮ۪ن دۄن شبَن ہٕنٛدۍ۔ وۄنۍ یُس آز ٲخری شب ییٚمہِ شبِ قدرِ ہُنٛد چھُ، یَتھ مُتعلِق رِوایتَن منٛز زیادٕ تاکیٖد چھِ آمٕژ۔ یَتھ شبِ قدرَس منٛز یُس شبِ دعا چھُ، یُس شبِ مغفرت چھُ، یُس شبِ رحمت چھُ، یُس شبِ نجات چھُ، یُس زَن وٕنکیٚنَس اَسہِ نِش ٲخری شب باقٕے روٗد، یَتھ شبِ قدرَس مُتعلِق حضرت امام موسیٰ کاظم علیہ السلام ارشاد فرماوان کہِ یہِ چھُ سُہ شب، اگر یَتھ منٛز کانٛہہ غسل کٔرِتھ، یعنی شبِ قدرِ ہُنٛد غسل کرِ، اَمہِ پتہٕ صبحٕچ یُتھُے سفیدی پھٔہلان چھِ، اوٚتامتھ بیدار روزِ، خٲلی بیدار روزِ، نہ اعمال انجام دی، خٲلی بیدار روزِ، یِم پتھ کُنتھ أمۍ گۄناہ انجام آسن دِتمٕتۍ، تِمن بخشس خۄداے، مگر برونٛہہ کُنتھ گژھِ پتہٕ اتھ پٮ۪ٹھ باقٕے روزُن۔ یا امام محمد باقر علیہ السلام فرماوان یتھ شبس متعلق، اتھ شبِ قدرس متعلق، کہِ شبِ قدر چھُ سُہ شب یتھ منٛز انسان سُنٛد آیندُک مقدر لیکھنہٕ چھُ یِوان، یعنی برونٛہہ کُن کیٛاہ میلہِ أمِس، یہِ چھُ یِوان اتھ منٛز لیکھنہٕ۔ برونٛہہ کُن یۄس أمۍ سُنٛد موت چھُ، برونٛہہ کُن یۄس أمۍ سٕنٛز زندگی چھِ، برونٛہہ کُن یُس أمۍ سُنٛد رزق چھُ، برونٛہہ کُن یُس کانٛہہ چیٖزا أمۍ سٕنٛدِس نامے، أمۍ سُنٛد تقدیٖر، أمۍ سُنٛد شفاعت، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ چیٖز، یعنی از زندگی تا مرگ، یہاں تک کہ مرنہٕ پتہٕ تہِ کیٛاہ واتہِ أمِس، یہِ چھُ یِوان اَتھ شبِ قدرس منٛز لیکھنہٕ۔ آز چھُ ترٛیٚیِم شب اَتھ شبِ قدرس اَسہِ نِش۔ پتھ کُنتھ کٔرۍ اَسہِ اعمال بجا، پتھ کُنتھ ؤنۍ اَسہِ اعمال شبِ قدرٕکۍ، تہٕ اعمالِ مشترکہ چھِ اَسہِ ؤنۍمٕتۍ، یِم زن یَتھ شبس منٛز تہِ چھِ اَسہِ یِوان۔ تِم اعمال یِم اَسہِ پتھ کُنتھ ؤنۍ اعمالِ مشترکہ چھِ، تِم چھِ یَتھ شبس منٛز تہِ اَسہِ بجا اَنٕنۍ۔ وۄنۍ چھِ ییٚمہِ شبٕکۍ کینٛہہ اعمالِ مخصوصہ، یَتھ منٛز گۄڈٕنٮ۪تھ چھِ سورہ عنکبوت، سورہ روم، سورہ دخان۔ یِم ترٛےٚ سورٕ یِم زن یَتھ منٛز مخصوص چھِ، یَتھ شبِ قدرس منٛز، یَتھ 23مہِ شبس منٛز مخصوص چھِ یِم ترٛےٚ سورٕ پرنہِ۔ دوٚیِم چیٖز، دعائے جوشین کبیرہ، دعائے افتتاح تہٕ دعائے مکارم الاخلاق۔ دعائے مکارم الاخلاق میلہِ صحیفہ سجادیُک 20ہِم دعا چھِ، تَتھ منٛز میلہِ یہِ، تہٕ دعائے افتتاح تہٕ دعائے جوشین کبیر، یِم زن اَسہِ نِش واضح چھِ، یِم کَتہِ چھِ میلان۔ ترٛیٚیِم اعمال چھُ 1000 لٹہِ چھُ پرُن سورہ انا انزلناہ فی لیلۃ القدر، یعنی سورہ قدر چھُ پرُن 1000 لٹہِ۔ اگر کانٛہہ ہیٚکہِ نہٕ 1000 لٹہِ پٔرِتھ کِہیٖنۍ تہِ نہٕ، سُہ یوٗتاہ ہیٚکہِ پٔرِتھ تیوٗتاہ پٔرِتھ۔ وۄنۍ یوٗتاہ ہیٚکہِ پٔرِتھ تیوٗتاہ پٔرِنۍ کیٛاہ؟ وۄنۍ کم از کم کوتاہ گژھِ آسُن تَتھ یہِ، یعنی تعداد؟ کم از کم 100 لٹہِ گژھِ یُن اَتھ شبس منٛز یہِ انا انزلناہ پرنہٕ۔ اگرچہِ اعمال چھِ 1000 لٹہِ، وۄنۍ اگر نہٕ کانٛہہ ہیٚکہِ 1000 لٹہِ پٔرِتھ کِہیٖنۍ، سُہ پٔرِن کوتاہ پرِ؟ وۄنۍ اگر کانٛہہ آسہِ دپان کم از کم کوتاہ گژھِ انسان پرُن، کم از کم گژھِ انسان 100 لٹہِ پرُن یہِ سورہ انا انزلناہ فی لیلۃ القدر۔ ژوٗرِم چھِ دعائے فرج، یعنی امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سُنٛد دعا یُس اَسہِ نِش چھُ سُہ پرُن، تاکہِ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف کرن جلد از جلد ظہوٗر۔ تہٕ پوٗنٛژِم کٲم چھِ اَسہِ نِش یَتھ شبس منٛز، تِم گٔے ٲٹھ رکعت نماز، یِم اَسہِ 21مِس منٛز تہِ وَنہِ، 21مِس منٛز تہِ چھِ یِم ٲٹھ رکعت پرنہِ۔ تہٕ یَتھ شبس منٛز تہِ چھِ یِم ٲٹھ رکعت انجام دِنۍ۔ وۄنۍ چھِ زٕ سوال ییٚتَس، یُس اَسہِ یہِ غسل چھُ پٮ۪وان کَرُن، یہِ کَتھ وقتَس منٛز چھُ اَسہِ پٮ۪وان کَرُن؟ یہِ چھُ غروب آفتاب وِزِ پٮ۪وان کَرُن، یعنی ییٚمہِ ساتہٕ غروب آفتاب گژھان چھُ، اَمے ساتہٕ۔ تہٕ نمازِ پیشام تہٕ خۄفتن گژھِ انسان أتھۍ غسلس سۭتۍ پرُن۔ یعنی امام خامنہ ای سُنٛد حُکم چھُ کہِ اسہِ پزِ امہِ غسلہٕ پتن وضوٗ تہِ کرُن، تمہِ پتہٕ تتھ پٮ۪ٹھ اسہِ نماز پرٕنۍ۔ البتہ امام سیستانی چھُ ونان، نہ، ضروٗری چھُنہٕ امہِ پتن وضوٗ کرنٕچ ضروٗرت کِہیٖنۍ، أسۍ ہٮ۪کو أتھۍ غسلس پٮ۪ٹھ وضوٗ، یعنی أسۍ ہٮ۪کو أتھۍ غسلس پٮ۪ٹھ نماز پٔرِتھ۔ البتہ یُس امام خامنہ ای سُنٛد یہِ مقلد آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری امہِ پتن وضوٗ تہِ کرُن، تمہِ پتن أتھۍ غسلس سۭتۍ، یعنی یہِ گژھِ یُن نمازِ شام برونٛٹھ کینٛہہ وقت یہِ غسل انجام دِنہٕ۔ گوٚو اکھ کتھ۔ دوٚیِم چیٖز چھُ ییٚتنَسَن، یۄس حظ اَسہِ نیت چھےٚ پٮ۪وان کَرٕنۍ یَتھ نمازِ ٲٹھ رکعت یِم اَسہِ پٮ۪وان چھِ پَرنہِ، یَتھ کۄس نیت چھےٚ کَرٕنۍ؟ اَسہِ چھُ گۄڈٕنٮ۪تھٕے ووٚنمُت، نیت چھےٚ اَسہِ آسان گۄڈَے ذہنَس منٛز۔ کیٛاہ نیت چھےٚ؟ بہٕ چھُس شبَس منٛز کھڑا، مےٚ یِم ٲٹھ رکعت نماز پَرنہِ چھِ، یہِ چھِ سیوٚدُے کَتھا، نیت چھِ یِہوٚے، مےٚ چھِ یِم أتھۍ شبَس خٲطرٕ پَرنہِ۔ وۄنۍ اگر کٲنٛسہِ نیت آسہِ بجا اَنٕنۍ، سُہ ہیٚکہِ یِتھ کٔنۍ تہِ ؤنِتھ، نمازِ شبِ قدرٕچہِ ٲٹھ رکعت بہٕ پَرٕ قربتاً الی اللہ، اَکے ساتہٕ نیت، یا نمازِ شبِ قدر بہٕ پَرٕ قربتاً الی اللہ، یِتھ کٔنۍ تہِ ہیٚکہِ نیت کٔرِتھ۔ اشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ البتہ وۄنۍ اگر نہٕ زبانہِ پٮ۪ٹھ اَنہِ تہِ کِہیٖنۍ، أمِس چھِ ذہنَس منٛز، أمِس چھِ دِلَس منٛز پَتہ مےٚ کۄس نماز چھےٚ پَرٕنۍ، سُہ چھُ کٲفی۔ ضروٗری چھَنہٕ زبانہِ پٮ۪ٹھ اَننٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ تہٕ باقٕے اعمال تہِ یِم زَن اَسہِ نِش پَتھ کُنَتھ ؤنۍمٕتۍ چھِ اعمالِ مشترکہن منٛز، تِم اعمال تہِ گژھن بجا اَنٕنۍ، یَتھ منٛز 100 رکعت نماز چھِ، یَتھ منٛز عملِ قرآن چھُ، یَتھ مُتعلِق اَسہِ ووٚن کہِ یہِ چھُنہٕ قسم أسۍ کھٮ۪وان کِہیٖنۍ، بلکہِ چھِ أسۍ شفیع اَنان خۄدایَس۔ تہٕ باقٕے باقٕے یِم چیٖز تہِ اَسہِ ؤنۍ، زیارتِ امام حسین، زیارتِ امیر المؤمنین یا 100 رکعت نماز، تِم تہِ گژھن یَتھ شبَس منٛز بجا اَننہِ۔ تہٕ سۭتۍ سۭتۍ یِم باقٕے چیٖز تہِ اَسہِ ؤنۍ، یِمَن چیٖزَن تہِ گژھن نہٕ یِم فراموش یِنۍ کرنہٕ کِہیٖنۍ، یِم چیٖز تہِ گژھن اَتھ شبَس منٛز باقٕے روزٕنۍ۔ تہٕ یہِ اوس ییٚمہِ اعمالٕکۍ، یعنی ییٚمہِ شبٕکۍ اعمال، یِم زَن تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز عرض کٔرۍ۔ انشاءاللہ مِلو بیٚیہِ أکِس نٔیِس پروگرامَس منٛز۔ تیٖتِس کالَس تۄہہِ سارنٕے عزیٖزَن خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.